اسلام آبادس منٛز سموج پننس بچہٕ سٕنٛدِ ذٔریعہٕ موت کِس دہلیزس پٮ۪ٹھ واتہٕ. یہِ بچہٕ کیاہ آسہِ ہا اَمہِ ساتہٕ یتھ آگہِ سۭتۍ رلٲوتن؟ اسہِ چھُنہٕ وٕچھمُت کانٛہہ کٹھ پننہِ ماجہِ گبہِ مارٕ, اسہِ چھُنہٕ کانٛہہ ہۄکھُر وٕچھمُت ٹھوٚل لایان تٔمِس گٲو ییٚمۍ تٔمِس جنم دیُت پتہٕ مٲرٕن سۄے. مگر ییٚمہِ ساتہٕ یہِ انسان پننہِ عقلہِ ہِنٛدِ خزانہٕ نِش محروٗم چھُ گژھان, یہِ چھِ تِم کار کران یِم نہٕ بہایِم تہِ چھِ کران, حیوانات تہِ چھِ کران. اولائک کل انام بل هم اضل. اما یہِ کل انام کِتھ کٔنۍ چھُ بنان؟ دَپان اَتہِ تہِ ییٚمہِ ساتہٕ تحقیٖق کران اینڈس پٮ۪ٹھ چھُ واتان مسلہٕ ڈرگسن پٮ۪ٹھ, منشیاتن پٮ۪ٹھ, نشاور چیٖزن پٮ۪ٹھ. مسلمانو یتھ منٛز یِمو پانٛژو ضروٗرتو منٛز چھِ اکھ ترٛیٚیمِس نمبرس پٮ۪ٹھ تحفظ عقل. تحفظ عقل ییٚمہِ ساتہٕ اَسہِ منٛز کُس چھُنہٕ تمنا کران أسۍ گٔژھۍ جنتس گژھٕنۍ, کیازِ أسۍ چھِ آمٕتۍ تٔتی پٮ۪ٹھ کڑنہٕ پنٕنِس باب صٲبنہِ ذٔریعہٕ, حضرت آدم علیہ السلام ذٔریعہٕ. اسہِ چھُ آمُت ہدایت و رُشدُک اکھ عظیٖم نُسخہٕ دِنہٕ. ییٚلہِ أسۍ تتھ پٮ۪ٹھ عمل کرو أسۍ بنو بیٚیہِ جنتٕکۍ وٲرِث. مگر ییٚمہِ ساتہٕ اہل جہنم جہنمس گژھن, ملٲیک پرٛژھن تِمن سوال, کیٛاہ تۄہہِ آیے نہ اللہ تعالیٰ سٕنٛدۍ کھوژناون وٲلۍ علم یاتی گُم نذیر؟ قالوا بلا, تِم کرن تتہِ اقرار آیے. مگر اکھ نۄقطہٕ یُس تتھ منٛز اہم, سُہ چھُ اسہِ تہٕ تۄہہِ خٲطرٕ سبق. سورہ ملکس منٛز اللہ تعالیٰ فرمان وقالوا لو كنا نسمع نسمع او نعقل ما كنا في اصحاب السعير. تِم وَنن تتہِ اے کاش اسہِ آسہِ ہا بوٗزمُت, اسہِ آسہِ ہا بوٗزمُت, أسۍ آسہٕ ہاو بوزن وٲلۍ. او نعقل, أسۍ آسہٕ ہاو سمجھن وٲلۍ, أسۍ آسہٕ ہاو عقلہِ کٲم ہٮ۪نہٕ وٲلۍ. ما كنا في اصحاب السعير, أسۍ بنہو نہٕ تیٚلہِ جہنمی کیٚنٛہہ. گوٚو یِم لوٗکھ دِن قرار جہنمس منٛز واتنس زٕ سبب. نمبر اکھ, بوزنٕکۍ صفتہٕ نِش تہِ محروٗم. یہِ بوزُن چھُ قۄران تہِ, یہِ بوزُن چھُ نبی کریم صلی اللہ علیہ وسلم فرمان تہِ, یہِ بوزُن چھُ اہل علمن نِش تہِ, یہِ بوزُن چھُ قۄرانٕکۍ تہٕ احادیٖثٕکۍ دروٗس تہِ, یہِ بوزُن چھُ واز نصیحت تہِ, یہِ بوزُن چھُ جمعہُک خۄطبہٕ تہِ. اور نسماہس منٛز یی کِتاب و سنت, یہِ منحج کہِ کِتاب و سنت بوزُن, یہِ عملاوُن, یہِ چھُ انسانس خٲطرٕ جہنم کیو اسبابو منٛز اکھ سبب. او ناقل, آسہِ ہا اسہِ بیٚیہِ عقلہِ کٲم ہیٚژمٕژ, اسہِ آسہِ ہا سوٗنٛچمُت. یہِ مولوی ٲسۍ کیٛاہ تام ونان خۄد بِہٲرۍ پٮ۪ٹھ, یہِ خطیٖب اوس جمعہ دۄہ کیٛاہ تام ونان, یہِ قۄران اوس کیٛاہ تام آیات پیش کران. اسہِ اوس آمُت وننہٕ یِم کیازِ نہٕ اتھ پٮ۪ٹھ تدبر کران, یِم کیازِ نہٕ اتھ پٮ۪ٹھ تفکر کران, یِم کیازِ نہٕ ہیٚوان اتٮ۪تھ پنٕنہِ عقلہِ کٲم. اگر اسہِ تِتہِ آسہِ ہا کوٚرمُت أسۍ آسو نہٕ آز جانن. اہل علم چھِ ونان امہِ آیتہِ سۭتۍ چھُ یہِ ثٲبت گژھان کہِ اکھ چھُ کِتاب و سنتٕچ تعلیٖم, دعوت واز, تبلیغ بوزُن باسہِ نجات, بیٚیہِ چھُ عقلہِ کٲم ہیٚنۍ, تدبر تہٕ تفکر کرُن. یِہوے وجہ چھُ کہِ قۄران و سنتن دِژ واریاہن آیتن منٛز تدبرس تہٕ تفکرس کُن دعوت. افلا تدبرن القرآن ام علی قلوبٍ اقفالها. بلکہِ ووٚن قۄران اکھ عجیٖب کتھ وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنْسِ. اسہِ ہسا کٔرۍ واریاہ پٲدٕ جہنمس خٲطرٕ, جِنو أنٛدرٕ تہٕ اِنسانو أنٛدرٕ. لَهُمْ قُلُوبٌ, تِمن چھِ دِل, لا يَفْقَهُونَ بِهَا, مگر دِلس یۄس کٲم ہیٚنۍ چھِ آسان سۄ کٲم چھِنہٕ تِم ہیٚوان. فہم, فِراست, تدبر, تعقل, عقلہِ ہِنٛز کٲم. وَلَهُمْ آذَانٌ لَا يَسْمَعُونَ بِهَا, تِمن چھِ کَن مگر بوزان نہٕ کیٚنٛہہ, تِمن چھِ أچھ مگر وٕچھان نہٕ کیٚنٛہہ. اولائک کَل انعام, یِم چھِ چوپایَن ہِنٛدۍ پٲٹھۍ, یِم چھِ حیواناتن ہِنٛدۍ پٲٹھۍ. بَل هُمْ اَضَل, غور کٔرِو اسلام آبادس منٛز سموج پننِس بچہٕ سٕنٛدِ ذٔریعہٕ موت کِس دہلیزس پٮ۪ٹھ واتہٕ. یہِ بچہٕ کیٛاہ آسہِ ہا اَمہِ ساتہٕ
يات آيتي سيدر لدن أشهر وشبت كاف كاف پاني ماج گئي بمار أشهر كاف حقر وشبت ٹھول لائن تميس گو يم تميس جانم دوت پات مرن سائن مگر يم ساتن يه انسان پاني عقل هده خزان انشان مارون جگزان يشي تم كار گران يمن بها يم دس کران حيوانات جگر اولائك کل عنام بل هم اضل اما یہ کل عنام کت کے جبانا دبان عتیم سا تحقیق کر انڈس پر شواتن مسل ڈرگز ان پر منشیاتن پر نشاور چیزن پر یم ساتر اس قرآن کی سسلوب اس پر نظر دراوا قرآن دبان عقلی کو تحفظ ملو نتیجتن تم چیز دیت قرآن کریمن حرام قرار ترین مرحل المز ترین مرحل المز آو شراب حرام قرار دن گولنی کس مرحلس بٹھا ون امیوک نفع چھ امیوک نقصان چھ امیوک نفس خود زیادہ دویمیس مرحلس بٹھا ون ولا تقرب الصلاة وانتم سکارا نماز قریب گزن یا تو نشہ اس مزید کیا جب ساتھ آخر انسان نشہ اس مزید امسل عقل آئیس صحیح قوم کرن نماز مزید مطلوب کہ یہ انسان گو اس پانن ذہن پانن دماغ پانن عقل حضر تھا یہ گو سوچن بکی اچھ پارا ہے تکیہ جی فَإِنَّكَ تُنَيْجِ رَبَّكَ تو شک ہم ساتھ ہم کلام سبدار پانڈس رب بسک وینے کس انسان جیل عقل ہے اچھ رومس ایم اس کی اچھ پتہ بکی اچھ سوانا ایم اس کی اچھ پتہ بکی اچھ سوچان یہ چھو وچان ماج مگر ایم اسیونی دشمن بوز یہ چھو وچان ہم شارس مگر یہ چھو اس خاندار نیوان بوز اللہ یہ چھو وچان خاندار نی یہ چھو ایم اسیون موج بوز تکیہ جی یہ نشہ چھو ایم سید عقلی مزن فطور پید کرا اور تیمپا چھو ایم سید عقل زائل کرا اور یہ چھو تات مرحل اس مزواتان یہ چھو شریعت اسلامی اس پانی تکلیف ستولان بابی دیشتولان رفیع القلمان ثلاثا قلمات ترین نشن تولن تات بزوان المجنون حتی یفیق تب اس مجنون اس تیشن کوئی قلم اس جنون اس مزائی سے یہ تامت رس پانی عقلی واپس شریعت اسلامی نے آگر ترین مرحل من یا ایوہ اللہ جنام ترین تک آخری مرحل انما الخمر والمیسر والانصاب والازلاف رجس من عمل الشیطان شراب دیت اللہ تعالی شیطان سے رجس کرا نا پوئی اور ایسے ہوا نفجتنی بو تو اگر ہم نیشن اجتناب اگر ایتے کامیاب جگہ سو کامیابی ظلامت ترکی شراب ترکی منشیات ڈرگز سراوی اور اہل علم مفسرین کرام فرمان خمر چن نشی چکلہ کر سکورت ڈرگز منشیات کوکین ہیروین گاجر یم باقی باقی چیز یم چی ایمی خوطن دی خطر رام یم چی ایمی خوطن دی ڈینجرس اور اسلام ہوں چو پرت ضرر رسا چیز انسانیت اس پر حرام کرا دی اکسو انسان یم اللہ تعالی اس پر ایسی ایمان ہونم اکسو انسان یم محمد رسول اللہ صلی اللہ علیہ وسلم اس پر ایسی انمت ایمان یم اس رسول رحمت ہو صلی اللہ علیہ وسلم فرمو مطاعت المسلم من سلم المسلم من لسانی ویاسی مسلم چھو سیم سید عطا تا یم سید زیوی ہند شرنیزن باکی نمیل تحفظ رسول رحمت صلی اللہ علیہ وسلم یزید فرمان مومن سنس تعریف المومن من امنہ الناس على دماغ موالی مومن گو سیم سوچت لوگ پانون عزت پانون مال محفوظ تصور کرتا